تبدیلی مہکا کس ووت برابر اوڑ گنٹہ ات کاغذس وچھان بتچ رونق اسس ختم گمت تو اتن اسس نہ ہسی امہ کاغدک اک اک لفظ پور تم کم از کم پانچ لٹہ مگر باسان اس پر پر تسس نی سمجھ یوان تس باسو کل نژان کاکت پیوس ات مز پتھر تو اچھن گوس وچھان وچھان انہ گٹ علی میرن تھو چائے ٹرے پتھر تو لوگ مہکا کس جلد پٹ ست ہوا کرنی مگر مہکا اس نیور کس عالم ست کی اینک مز تس زن اچھن ہند اوش صاف لبن کاکت کیا ہوس یہ اس چیف صبن دفتر پہ آمت تبدیلی ہند آرڈر آرڈرس من شرہن نفر ناو یہ اکہ جائے پہ بیس جائے تبدیل اس کرنا آمت مہکاکن یودوے پنی زندگی مز یتھ ہت بد آرڈر اس وچمت مگر ازک آرڈر اس بالکل بیون ازکس آرڈرس من تسن پن ناو تامل تو سہ اسک ورمل تبدیل کورمت آرڈر مطابق اس تس ساروی بروٹ لیو گھن ام کن اس صاحبن تس پن چارج سینئر کلرک روشن لالس دن خاطر لوکھمت مہکاکس اس ات دفتر مز وارکار ستر وری گم نوکری کران مگر مجال اسا زہ کرس تبدیلی کرنچ کوشش یہ ترٹ پیس گوڈنچ لٹ مہکاکن دت کلس اتھ دفترک باقی ملازم تس ہائی بنگ کنس اس نی سمجھ یوان زی یہ قصہ ہی سپدو تو کت کن روشن لالن یل صاحبس ست ات متعلق کت کر تم کورنس کور جواب صاحب اس پان تت کت پہ سٹھا دل ملول مگر کیا کر نارس دی ہے نر تم وون روشن لالس بیستارت زی یہ فیصلہ ہری سپدومت چیف صبن اس واضح حکم دتمت زی پریت کھان سہ ملازم گھ تبدیل کرنے یون یمس نا پتمین دہن ورین تبدیلی اس گمت تو مہکاکن اس نا پور زندگی زان تبدیلی وچمت مگر توت اس تس پور بہت زی صاحبن کر تس تبدیلی رکاونس مز کھان کوشش برابر سترہ وری بروٹ اس مہکاک ات دفترس مز مستر سنس جائے لوگمت افسرن ست تھو تم گوڈ پٹھے رسرت تو کنس ہندس حکمس دتن فیش کتیاہ افسر آئے تو کتیاہ گئی مگر مہکاک رود ات دفترس مز ڈٹت ات معاملس مز کور تس پریت کنس افسرن مدد تکیاز پریت اکس اس یہ کت پور پٹ بہت زی مہکاکس ورائے ہیکن سہ دفتر چلتھے واتان واتان ووت مہکاک ہیڈ کلرک سندس عہدس پٹھ تہ مگر جائے پھر سپن تس زان و رودس ریٹائر گھنس مسا ترے وری زی یہ حادثہ سپد آز سپز نا دفترس مز کم سپدی ہے تت پہ ساری اس پریشان مہکاک اس سارے مالس برابر تو مل سن دور گھن کس اکھا کر برداشت مہکاکن حالت وچت ووت سارے ہندس دلس ددار آرم منڈل کرت بیٹھ تم ساری تس اند اند اڑ کرسین پہ تو اڑ میزن پہ یس نہیں اتھ لوگ سہ رود ودن ساری اس دم پھٹ کنسی اس نیم فوران مہکاک اس مدعے گنڈت پن میزک سکون وچان یت بلیزر ژھنمت اس تو یت تم پن گھر سزن پان ان تروپ اس دتمت نوکری لگنے پہ ونس تامچ اک اک کت پی مہکاکس یاد سہ اس مسا پندہ وہر یل سہ پن مل اتس تھپ کرت خان صبن گھر اس نیومت مہکاکن یس اصلی ناو مہیش شرناتھ اس انٹرنس پاس کورمت تو یہ کت اس تس نوکری لاگنہ خاطر کافی تس آو سہ سورے سین اچھن تل زن تہ کالک بدہ پندہ وہر مہیشرن یل تازہ کند کرت کوٹ پتلون لوگ سہ گو پور مہاراج ہیو یہ کوٹ پتلون اس دراصل تسند مل لالہ صبن پن کوٹ پتلون اندرم نبر کرت رمضان سسس اتھ نو سر سنومت مگر مہیشرن خاطر اس یہ کور نو تو سہ اس کن ویچان صبح اٹھ ہسا بجیم لالہ صبن آلو بوجھ لاج مہیشرن نو گاندھی ٹوپ کلس تو ووت آنگنس مز مل کر نچوس اتس تھپ تو ہت خان صبن گھر کن قدم دن خان صب اس رانی مندر روزان مہیشر گو گوتن زی مسلمان اسیت کت پوٹ چھ خان صب مندرس مز روزان مگر مالس پرچھنک جرت سپدس نا اک منزلہ کڑت وات تم تقریباً نو بج خان صبن گھر گھر اس محل خان مگر مندر اس نا کنی مہیشرن زون نا ون تہ مالس سوال کر مناسب ٹھسہ دروازس نبر کن دت لالہ صبن تھک اندر اسن بروٹ ہچنو تم مہیشر وار پاٹ زی بوٹ کتت چھ کڑن تو بہن کت پوٹ چھ اندر ازتھی بہنو لالہ صبن نچو دیوان خانس مز تو پان ژاو حمام کٹھس مز خان صبس سلام کرنے خان صب اس تحصیلدار تو لالہ صب اس تس سز نوی پٹھ تس ست نوکری ہندس سلسلس مز یوت یوت خان صب گو توتت نیون لالہ صب تہ ست لالہ صبن اس پن محنت ست تسند دل زیونمت پزر اس یہ زی خان صب تس لالہ صبس سٹھا عزت کران تو خاص پن بوے ہو زانان لالہ صبن کر خان صبس تو بیگم صبس سلام خان صبس اس اکس اتس مز چائے پیالہ تو بیس ات اس کال کس انگریز اخبارس برق پھران لالہ صبس وچھتھی کور تم تس پتھر بہنک اشارہ
بیگم صٲب ٲس چایہِ سماوار ہیٚتھ أکِتھ کُن بِہِتھ تہٕ اکھ مۄہنیو اوس ژۄچہِ وارٮ۪ن تھٔنۍ لٲگِتھ پلیٹس منٛز سجٲوِتھ تھاوان. آز ٲس آتھوار تہٕ دفترس ٲس چھُٹی. لال صٲب بیوٗٹھ پتھر. یوٚدوے تٔمۍ خان صٲبس سۭتۍ گۄڈے ٲس کتھ کٔرِتھ تھٲومٕژ توتہِ ٲس تس وٕنکیٚس دِلس دُبرارے. خان صٲب روٗد چاے چیوان. لال صٲبس پرُژھ نہٕ کٲنسہِ چایہِ تِکیازِ تِمن ٲس پتہ زِ سُہ چھُنہٕ مُسلمان گرِ کھٮ۪وان چیوان. اتھ کتھِ پٮ۪ٹھ اوس نہٕ خان صٲب تتھ ناراض کینٛہہ. تسُنٛد ونُن اوس زِ سُہ نفر گوٚو پٔزۍ پٲٹھۍ تھوٚد یُس پنٕنِس دیٖنس پٮ۪ٹھ پکہِ. مہیشر ییٚلہِ دٔہمہِ جمٲژ کھوٚت تمے وقتہٕ اوس خان صٲبن لال صٲبس ووٚنمُت زِ دٔہمہِ جماعت پاس کٔرتھٕے لاگس تس نوکری. آز ٲس نہٕ خان صٲبس پنٕنِس دفترس منٛز کانٛہہ جاے خٲلی، مگر لال صٲبس دِژمٕژ زبان کٔر تٔمۍ برابر. تٔمۍ ٲس لال صٲبنہِ یِنہٕ برونٛٹھٕے پنٕنِس دوستس حمید صٲبس سۭتۍ کتھ کٔرمٕژ تہٕ مہیشرنہِ خٲطرٕ نوکری ہُنٛد انتظام کوٚرمُت. حمید صٲب اوس آبپوشی محکمُک اکھ افسر. خان صٲبن مۄکلٲو چاے چیتھ تہٕ درٛاو دیوان خانس منٛز. مہیشرن کٔر تس تھوٚد ؤتھِتھ سلام. خان صٲب بیوٗٹھ تختہٕ پوشس پٮ۪ٹھ تہٕ لال صٲبن پِلنووُس نیچی سُنٛد درخاست. خان صٲبن لیوٗکھ تتھ پٮ۪ٹھ کیاہ تانۍ تہٕ تھوٚوُن چندس منٛز. لال صٲبس دوٚپُن دوٚیمہِ دۄہ حمید صٲبُن دفتر واتُن. حمید صٲب زانہِ ہے لال صٲبس ٹھیٖک پٲٹھۍ. گرٕ کُن واپس یِوان اوس لال صٲب بڑٕ خۄش، مگر مہیشرس اوس زبردست کینہٕ. تٔمۍ ٲسۍ أکِس بیٚیِس پرژھِتھ تِمن سارنٕے سوالن ہٕنٛدۍ جواب انگریٖزیس منٛز یاد کٔرمٕتۍ، یِم سوال یِمن موقعن پٮ۪ٹھ پرژھنہٕ ٲسۍ یِوان. مہیشرس ٲسۍ سٲری جواب فر فر کران یاد، مگر خان صٲبن پرژھ نہٕ تس اکھ سوال تہِ. یوتُے یوت نہٕ کینٛہہ، خان صٲبن نہ وُچھ تسٕنٛز گاندھی ٹوٗپۍ تہٕ نہ تسُنٛد نوٚو کوٹ پتلون وارٕ پٲٹھۍ. اگر وُچھمُت آسن سُہ پرژھِ ہے نا لال صٲبس یہِ کوٹ پتلون کۭتِس گوٚو تیار. مہیشر روٗد گرٕ واتنس تام دِل ملوٗل. بیٚیہِ دۄہ ووت لال صٲب حمید صٲبن دفتر تہٕ کوٚرُن مہیشر تس حوالہٕ. حمید صٲبن بُلو پنُن ہیڈ کلرک تہٕ مہیشرس کُن ہٲوِتھ ووٚننس، یہِ گوٚو لال چندُن لڑکہٕ مہیشر ناتھ، یہِ چھُ خان صٲبن سوٗزمُت. ییٖتِس کالس کلرک سٕنٛز کانٛہہ جاے نیرِ تیٖتِس کالس لٲگۍ تون مِستٕرۍ پوسٹس پٮ۪ٹھ. یہِ ؤنِتھ پِلنوو حمید صٲبن سُہ درخاست ہیڈ کلرکس کُن یُس لال صٲبن خان صٲبس دیُتمُت اوس. ہیڈ کلرکن ہِلوو کلہٕ تہٕ درٛاو واپس. حمید صٲبن دیُت لال صٲبس دِلاسہٕ زِ مہیشر چھُ تس پنٕنِس بچس برابر، امہِ کِنۍ چھنہٕ تس فِکر کرنٕچ کانٛہہ ضروٗرت. لال صٲبس بیوٗٹھ دِل ڈنجہِ تہٕ حمید صٲبس شُکریہ کٔرِتھ درٛاو تسٕنٛدِ کمرٕ منٛز نٮ۪بر. مہیشر تہِ درٛاو تس پتہٕ پتہٕ. لال صٲبن کوٚر نیچوٗ ہیڈ کلرکس حوالہٕ تہٕ درٛاو گرٕ کُن واپس. مہیشرس توٚر دفترس منٛز بیہان بیہانٕے فِکری زِ اتیُک ماحول اوس گوٚب. ترٛےٚ ژور کلرک ٲسۍ ڈیٖفر کٔرِتھ کیاہ تام کنفوٗز کران. مہیشرس وُچھتھٕے کٔر تِمو ژھۄپہٕ تہٕ بیٖٹھ پنٕنہِ پنٕنہِ جایہِ پٮ۪ٹھ. ہیڈ کلرک تہِ اوس یہِ سورُے وُچھان، مگر تٔمۍ دِژ نہٕ اتھ کانٛہہ اہمیت. ہیڈ کلرکس اوس ناو بشیٖر صٲب. تٔمۍ تٲر مہیشرس دفترٕکۍ طور طٔریٖقہٕ فِکری. اکہِ اکہِ نیوٗن سارنٕے ٹیبلن پٮ۪ٹھ تہٕ کرنٲونس سارنٕے مُلٲزمن سۭتۍ زان. امہِ پتہٕ آو مہیشرنہِ بیہن جایہِ ہُنٛد انتظام کرنہٕ. أکِس کوٗنس منٛز اوس اکھ پرون پھُٹمُت میز، سُہ آو دروازس نِش لاگنہٕ. کُرسی ٲس نہٕ کانٛہہ، چپرٲسۍ اوٚن اکھ سٹوٗل تہٕ تھوٚوُن سُہ میزس پتہٕ کنہِ. امہِ پتہٕ بیہنووُکھ مہیشر اتھ سٹوٗلس پٮ۪ٹھ تہٕ کوٚرہس ساروی مُبارک، مگر مُبارک کرن والٮ۪ن منٛز اوس نہٕ منظوٗر احمد ٹایپس شٲمِل کینٛہہ. رزِ کھٔنڈۍ بنوو بشیٖر صٲبن آرڈر تہٕ ترووُن صاحبس دستخط باپتھ. ییٖتِس کالس آیہِ مہیشرنِس خاتس چاے تہٕ پیسٹری انناونہٕ، یۄس منظوٗر احمدس ورٲے ساروی چیٚیہِ. گُل میٖرنہِ زور کرنہٕ باوجوٗد تہِ مون نہٕ منظوٗر احمدن چاے چیٚنۍ. سُہ باسیٚو کتھ تان پٮ۪ٹھ مہیشرنہِ دزان، مگر اتھ معاملس پٮ۪ٹھ کٔر نہٕ کٲنٛسہِ کانٛہہ کتھ. صاحب سُنٛد دستخط کوٚرمُت آرڈر تہٕ چایہِ ہٕنٛز بِل آیہِ یِکوٹہٕ مہیشرس دِنہٕ. مہیشرن کٔر آرڈر پرنہٕ برونٛٹھٕے بِلہِ نظر، رقم اوس جان. مہیشرس اوس چندٕ خٲلی، مگر گُل میٖرن دِتُس دِلاسہٕ، دوٚپنس چایہِ وٲلِس چھِ آسان رٮ۪تہٕ پتہٕ پونٛسہٕ دِنۍ، تیٖتِس کالس آسی ژےٚ وارٕ کارٕ تنخواہ تہِ توٚرمُت. مہیشرس کھٔژ وٲلۍ نِش بوٚٹھ، تُہۍ ہیوٚتُن آرڈر پرُن. آرڈر اوس ژھوٚٹ تہٕ صاف. مہیشرنہِ عقلہِ ٲس نہٕ اتھ منٛز کُنہِ قٕسمٕچ کٔمی. أزکہِ دۄہ پٮ۪ٹھے اوس مہیشر ناتھ کول اتھ دفترس منٛز بحیثیت مِستٕر نوکری آمُت لاگنہٕ. یوٚدوے مِستٕر ناو مہیشرس پسنٛد اوس نہٕ، مگر صاحبن ٲس گۄڈے یہِ کتھ صاف کٔرمٕژ زِ یِتھُے کلرک سٕنٛز کانٛہہ جاے نیرِ تمی وقتہٕ یی سۄ جاے تس دِنہٕ. ہرگاہ صاحبن اتھ منٛز کینٛہہ وقت لگنٕچ کتھ تہِ ٲس ؤنمٕژ، مگر مہیشرس اوس صاحب سٕنٛزِ کتھِ پٮ۪ٹھ پوٗرٕ بروسہٕ. ویسے تہِ ٲس تس شروٗع پٮ۪ٹھے کلرک سٕنٛزٕے کٲم کرٕنۍ. وۄنۍ گوٚو یہِ ٲس الگ کتھ زِ دفتری زبٲنۍ منٛز اوس کینٛہہ لفظ تہِ بڑٕ زیوٗٹھ مانے تھاوان. آرڈر پرنہٕ پتہٕ دِژ مہیشر ناتھن اورٕ یور نظر. سٲری ٲسۍ پنٕنِس پنٕنِس کارس سۭتۍ آوٕرۍ. أتھۍ اسناہس منٛز کوٚر بشیٖر صٲبن تس آلو. مہیشر گوٚو تس نِش تہٕ تٔمۍ دِژس اکھ فایل پرنہٕ خٲطرٕ. مہیشر ناتھ روٗد بولہٕ ہیوٗ تس وٕچھان.
تس آو نہ کی سمج ز فائل پھرت کیا چھ کرن بشیر صوبن سمجھو وار پٹ کھ کیس سمجھن خاطر تم کیس فائل آسان ضروری پڑھن تم پت آسان تمی خاص خاص پوائنٹ نوٹ کریں تو اگر ات کیسس متعلق کھ چٹھ آس آمت تر جواب دن خاطر یم پوائنٹ وچت آسان جواب ڈرافٹ لیکھن مہیش شرناتھ سورے بوزان مگر پلے اسس نیوان کی سہ رود ام دہ انور ہو سارے وچان دوم دہائے تور مہیش شرناتھس فکر ز منظور احمد کت پہ دزان تم اس دراصل ات جائیں پہ پن بوئے لاگن ومید تھمت مگر تسند کھان قدم تلن بروٹ پی مہیش شرناتھ واطت منظور احمدن ومیز گئی چھل تو پھل منظور احمدن یہ کت ننے مہیش شرناتھس گلمیرس نش گلمیر اس امہ دفتر چپرس تو سہ اس پریت کنس ہز کت ہند رازدار پذر اس یہ ز سہ دفتر چو کتو علاو تہس وقف صاحب سنز لوکش سچ کت کور خاندر تو بشیر صوبس کیا کیا ووت نیچی سنز نشانی مز سلام پیر کیاز کور مل جاداد نش بے دخل تو ہیر بان کت پہ درو گری بین امہ سارچی خبر اس گلمیرس پور پور دفتر بوڑ افسر استن یا لوکٹ ملازم گلمیر اس کن نت کن بڑ دہ کی ہت پریت کنس ہند گرہ واتان تو پن پان تہد ٹوٹ بناوان ام کن اس تس پریت گرک سون وگن تائے لگان مگر گلمیرس اس اخ وسب تہ سہ پریت اکس سندس دادس دگہ مز شریک سپدان تو حاجت وقت پریت اکس بکار مہیش شرناتھس پیو نیادہ کالس پارن کی دوی وہر بنو سہ جونیئر کلرک پرن جائے بدلے نو جائے آو نو میز تو نو کرسی لاگن مہیش شرناتھس بڑو رتبہ حالانکہ امہ وز پیو تس صحبہ سان دفتر کن سارے ملازمن ہند خطر بتہ ڈنگ انتظام کرن ام پت رود نا کھان شمارے ز تم کس میز تو کس کرسی بدلائے اخرس ووت وارکار سہ وق یل مہیش شرناتھ پان ہیڈ کلرک سنز کرسی پہ بیوٹ ام دہ اس نا مہیش شرناتھ یوت خوش بلکہ اس دفتر دفتر خوش پرون ہیڈ کلرک زندہ لال اس ریٹائر گومت تو تس جائے اس نو نفر ین وول اس تم اس پن تبدیلی کینسل کرنمت دپان مہیش شرناتھ پاٹ اس نا تس تہ پن افسر تراؤن خطر تیار ژون رتن جائے خالی روزن پتہ آو مہیش شرناتھ اس کلرکن من ساری کھت سینئر اس عارضی طور ات جائے لاگن اکی وہر گو سہ ات جائے کنفرم ام پتہ بڑو مہیش شرناتھس وارا عزت تو وم بنو سہ مہیش شرناتھ نی بدل مہک اخ ملازمن یل یل تبدیلی اس گھان آرڈر اس تم مہک اخن اتھے ملان پریت وری اس کی پرن نیران تو نو یوان مگر مہک اخس اس آز تہ سہ دہ وار پٹ یاد یل سالے گرامس تبدیلی گئی ات قصس گئی وی ایٹ وری مگر تم وقت سین اس آز تہ مہک اخس برابر اچھن تل سالگرام اس چپرس تو سہ اس مٹن روزن وول خاص پورمت نا آسن کن اس نس انگن عشن من زیادہ عزت سالگرامس اس نیا بویا کھان تو مول اس لوکچار گزریومت تسن کی عشن پانس رنگ جان مگر سالگرامس مدد کرنس مز ہوت ساروی لوب تسن ماج کاکن جگر روز بچر لکن ہند پلو دلو سلت گزار کران نتیج درو زہ سالگرام رود میڈل فیلے نوکری لگت کرن تم اکس بیس زارہ پار کر سری نگر تبدیلی تکیاز سہ اس نظان پنس علاقس مز روزن مہک اخنس دفترس مز وات میول تس سٹھا پان نار روزن خطر اس سرکار جائے اکت کرنوس اتک اک ملازمن پنسے گامس مز اکس کور سی نیتر تہ سالگرام اس بڑ خوش ماج تس خوش تو زنان تہ سالگرامس یل نکس آو پور دفتر ووتس مبارکس مہک اخ اس بروٹ بروٹ ین سہ ہیڈ کلرک بنو تن اس تس سری ملازم پن سنتان ہوی باسان وقت ساتہ مطابق اس سالگرامس نکس تھد گرہت گرو جی وون زین وقت وچت سالگرامس ز تس دہ جلدی پھیرن ول سالگرام تو تسند گرک اس نیچان کن مگر یہ خوشی روز زیادہ کالس کی سالگرامس کرک واپس مٹن تبدیلی یہ کت بوزت زردو تس بت تس اس پانس واپس گھنس من تیوت عزر کی یوت کاکن جگری اس سہ اس کنہ صورتس مز واپس گھنس تیار تس اس سہ وق پھر پھر پیوان یاد یل تسن پن انگ عشن تہ سالگرامس نچ نظر وچان اس سالگرامس تو تسند گرکن اس خوشی نک زیت سپز سہ مکلے حد اس یہ تسند تبدیلی ہند آرڈر تہ اس بڑ دفتر تمی دہ درامت یم دہ نکس آمت اس سالگرامس آس ودن باقی تس گو پور یقین ز نک آسے مول پہ زامت مگر گرو جی وون تس زنت مانت اپز کاکن جگر اس دب لر ہچ پیمت مہک اخن کوشش کرن باوجود تہ ہوک نا سالگرام آرڈر کینسل گھت اخر پیو تس اخ رت گھتھ مٹن نیر مگر نیرن وقت اس نس کاکن جگر ست کی تم بچار وچہ نیرن بروٹ اچھ دپان تس گو ہے مہک اخس اس پور پہ یاد ز نیران نیران یل تم سالگرامس نالمت کور تم ہوت ٹونگہ ودن کیسا پرن جائے تراؤن کن تو کیسا ماج مرن کن مہک اخس تہ آو پانس اوش
مہک کاکن یل واریہس کالس کالے تھو تل یوسف صوبن دس زیر مہک کاک سوس نو ونی تہ ہس برابر ملازمو دتھس دلاس ٹھیک تتھے پٹ یت پٹ سو تبدیلی گسن والین دیوان اس مہک کاکن ترو زوٹ وش اونک کورن دائی سی صاف پنس پانس چھن لوسر دن یہ سوچت تھو تن تبدیل ہند آرڈر کوٹ کس اندرم چندس تہ ہن اخ فائل پارن مگر من اس نورکس عالمس ست کی باقی ملازم گئی واپس پن پن جائے پہ أکسی دہس مز لج مہک اکن انگن اشن پتہ زس تبدیلی گمت مگر آرڈر وچن ورائے آو نم تقین آتوار دہی دہس رود تسندس گرس مز کافی آو گو ثیر شامس آو مہک اکن بوڑ ہہر گوکل ناتھ تسند ان سی بڑے مہک اکس ہمت تاز گوکل ناتھس اس اخ پانس تافی رسوخ تو بی اس پان نوکری ہندس سلسلس مز واس کالس ورمل رودمت مہک اکن نیچو شبن جی تو نوش آشا جی اس یہ آرڈر وچت کینسا خوش تو کینسا ودس خوش ام کن زن وستار مطابق کرہن ون پن گھر بار تاز آشا جی اس نا ہش ہن وت سنڈ تو بے سنڈ پسند ودس ام کن زرچ آمدنی گھے سٹھا کم تاز ورمل وست اس ضروری زہک اک دی ہے گھر خرچس کت کھان پنس شبن جی اس پن نصب تنخواہ پنس انشورنسس تو شرین ہن پڑھائی پہ خرچ گھان گوکل ناتھن رسوخ چلو نی ٲخرس گٔے یہِ کتھ سیکہٕ زِ مہک اکس پیٚیہِ ورمُل گژھنُے گوکل ناتھنس وننس پٮ۪ٹھ تھوو مہک اکن پانٛژن دۄہن دفتر رۄخصت گوکل ناتھن سونچ پننہِ جایہِ زِ مہک اکھ پیٚیہِ امہِ پھرٛٹہٕ منٛز کڑُن تہٕ امہِ خٲطرٕ چھُ ضروٗری سُہ اکہِ لٹہِ ورمُل چکر کرناوُن ژندروارِ دۄہ نیوٗ تٔمۍ سُہ پانس سۭتۍ پنُن گرٕ یُت گۄڈٕ جایہِ بدلی سۭتۍ تس کینٛہہ سکوٗن میلہِ امہِ پتہٕ روٗد گوکل ناتھ واریاہس کالس تس تبدیٖلین مُتعلق درس دِوان تہٕ پنُن تجرُبہٕ ونان مہک اکس ہیژن وارٕ وارٕ دگ کم گژھٕنۍ امہِ پتہٕ دیُت گوکل ناتھن تس صلاح زِ سام ہینہٕ خٲطرٕ یِمو ورمُل چکرا کٔرِتھ مہک اکھ گوٚو گوبرٕ سانٕے تیار بوموارِ دۄہ ؤتھۍ تِم دۄشوے ورمُل تہٕ گٔے گوکل ناتھنس أکِس یارٕ سُنٛد گرٕ أمِس اوس ناو کٲشی ناتھ کٲشی ناتھ اوس تٔتھۍ دفترس منٛز نوکری کران یوٚت مہک اکھ سوٗزمُت اوسُکھ شامس بٲگۍ درٛایہِ سٲری بازرس چکرا کرنہِ گوکل ناتھ اوس کُنہِ طٔریٖقہٕ یژھان مہک اکھ دِلہٕ منٛز سُہ وسواس کڑُن یُس انسانس کُنہِ نوِ جایہِ گژھنہٕ برونٛٹھ آسان چھُ یوٚدوے مہک اکس کُنہِ سۭتۍ تہِ اوس نہٕ دِل لگان مگر تٔمۍ کٔر نہٕ کُنہِ کتھِ مزاحمت بیٚیہِ دۄہ نیوٗ کٲشی ناتھن مہک اکھ پنُن دفتر اتہِ ٲس سارنٕے مُلٲزمن تسٕنٛزِ تبدیٖلی ہٕنٛز گۄڈے خبر تِکیازِ آرڈر اوس اوٚت تہِ ووتمُت مہک اکس کرنووُکھ سارنٕے سۭتۍ تعارُف مُلٲزمن منٛز ٲسۍ زٕ نفر تِم تہِ یِم مہک اکس گۄڈے زانان ٲسۍ تِمو ٲس برونٛٹھ تس سۭتۍ کٲم کٔرمٕژ مہک اکس تہِ گٔے تِمن وٕچھِتھ خوشی مگر تیٖژ نہٕ کینٛہہ ییٖژ تس صاحب وٕچھِتھ گٔے صاحبس اوس ناو جلال صٲب تہٕ تٔمۍ ٲس پنٕنۍ نوکری مہک اکھ سٕنٛدِ دفتر پٮ۪ٹھے شروٗع کٔرمٕژ جلال صٲب ووٚتھ مہک اکس وٕچھتھٕے پننہِ کُرسی پٮ۪ٹھ تھوٚد تہٕ کٔرٕن تس سۭتۍ دٔسۍ پوٗسۍ مہک اکس آیہِ نہٕ پژھ زِ جلال صٲبس چھُسا بہٕ وٕنہِ تہِ پوٗرٕ پٲٹھۍ یاد شامس لوٚگ کٲشیر ناتھنہِ گرِ دربارا دفترٕکۍ کینٛہہ بیٚیہِ مُلٲزِم تہِ آیہِ مہک اکس سۭتۍ لوگ تِمو ساروٕے دوستانہٕ تس باسیٚو وۄنۍ زِ نٔو جاے چھنہٕ ناکار کینٛہہ أکۍ کلٲرکن کوٚر تس تہٕ گوکل ناتھس پننہِ گرِ سال تہِ کٲشی ناتھن دیُت نہٕ برٛسوارِ دۄہ تہِ مہک اکس تہٕ گوکل ناتھس واپس گژھنہٕ جلال صٲبن یُتھُے بوٗز زِ مہک اکھ چھُنہٕ وُنہِ گرٕ گوٚمُت تٔمۍ بُلوو سُہ پنٕنِس دفترس منٛز پرون ہیڈ کلرک اوس یژھان جلد از جلد نیرُن امہِ کِنۍ کٔر جلال صٲبن مہک اکس گُزٲرِش زِ سُہ گوٚو جلدی ڈیوٹی پٮ۪ٹھ حٲضر سپدُن جلال صٲبن بُلٲو اکھتُے اکھ میٹنگ تہِ یتھ منٛز کینٛہن ضروٗری کیسن آیہِ سام ہینہٕ تہٕ مہک اکن مشورٕ آو حٲصِل کرنہٕ مہک اکس باسیٚو امہِ پتہٕ سُہ پوٗرٕ پٲٹھۍ پنٕنُے دفتر نیران نیران دیُت جلال صٲبن تس پنُن نوٚو پارکر قلم یُس تسٕنٛدِ مُطٲبق سٮ۪ٹھاہ پھروٗژ اوس تہٕ ییٚمہِ سۭتۍ مہک اکھ اوٚت وٲتِتھ کٲم کرِ ہا مہک اکس آو دفترس سۭتۍ سۭتۍ پارکر قلم تہِ بڑٕ پسنٛد یس ہیڈ کلرک سٕنٛزِ جایہِ مہک اکس یُن اوس تس اوس ناو گاشہٕ لال تس ٲسٕکھ اننت ناگ تبدیٖلی کٔرمٕژ تس اوس شیٚیہِ وٕہٕرۍ پنٕنِس علاقس واپس گژھُن مگر توتہِ اوس تس امہِ دفترُک پھیران تٔمۍ ہٲو مہک اکس پنٕنہِ روزنٕچ سرکٲرۍ جاے أتھۍ جایہِ اوس مہک اکس اوٚت یِتھ روزُن جاے ٲس جان بٔڑ تہٕ صاف سُتھرٕ خاص کٔرِتھ اوس نلکہٕ چوکس منٛزٕے تہٕ یہِ کتھ آیہِ مہک اکس بڑٕ پسنٛد تسٕنٛزِ زنانہِ اوس ونٛدٕ رٲژن منٛز نیبرِم نلکہٕ پٮ۪ٹھٕ پونۍ انُن سخ کروٗٹ گژھان گاشہٕ لالن ٲسۍ پنٕنۍ شُرۍ بٲژ تہٕ لگ بگ پنُن سورُے ضروٗری سامانہٕ گۄڈے گرٕ سوٗزمُت مسلہٕ اوس وۄنۍ صرف تمہِ ڈوٗنۍ لٔکرِ ہٕنٛدِ فٔرنیٖچرُک یُس تٔمۍ تِمن ٲٹھن ؤرین اتہِ بنوومُت اوس تختہٕ پوشہٕ علاوٕ ٲسۍ زٕ ڈبل بیڈ تہٕ اکھ بٔڑ المٲرۍ یہِ سامان تھاونس ٲس نہٕ گاشہٕ لالس گرِ جایی مگر مہک اکھ نہِ اوٚت یِنہٕ سۭتۍ گوٚو تسُنٛد مسلہٕ حل مہک اکس آو فٔرنیٖچر بڑٕ پسنٛد امے وقتہٕ سپُد سودا تہٕ یِم پونٛسہٕ مہک اکس پرٕ پیٚیہِ تِم دِتۍ باسکر ناتھن وۄزُم اکھتُے آو یہِ فٔرنیٖچر مہک اکھ نہِ منشا مُطٲبق نوِ طٔریٖقہٕ لاگنہٕ
گرٕ واپس یِنہٕ برونٛٹھ کرنو گوکل ناتھن تہٕ شام لالن مہک اکھ دیوی بل تہِ چکرا. مہک اکس آو اتہِ منس بڑٕ سکوٗن. پنٕنِس پانس سۭتۍ کوٚرُن اسنا سونٛچُن وُچھ کتھ رٕژِ جایہِ تہٕ کٕمن رٕتٮ۪ن انسانن اوسُس بہٕ دکہٕ دِوان. ییٚلہِ مہک اکھ واپس گرٕ کھوٚت تس اوس من شانت. زنان تہِ ؤنِن سٲرٕے دٔلیٖل. سۄ گٔے یہِ بوٗزِتھ سٮ۪ٹھاہ خۄش زِ مہک اکھ اوس وۄنۍ وَرمُل گژھنس پوٗرٕ پٲٹھۍ تیار. مگر امہِ علاوٕ ٲسۍ تسٕنٛدِس خۄش گژھنس بیٚیہِ زٕ وجہ. اکھ یہِ زِ مہک اکنِس آماد گژھنس منٛز اوس تسٕنٛدِس بٲے سُنٛد سٮ۪ٹھاہ اَتھٕ، ییٚمہِ کِنۍ مہک اکنٮ۪ن نظرن منٛز باسکر ناتھُن رۄتبہٕ کٲفی بڑیو. بیٚیہِ یہِ زِ شِبن جی یس تہٕ آشا جی ترِہے فِکرِ کٲنٛسہِ زِٹھۍ سٕنٛدِ سۭتۍ کۭژاہ شوٗب چھُ گرس آسان. تس ٲس نہٕ کتھِ کتھِ پٮ۪ٹھ آشا جی ہٕنٛز نس تالہِ پٮ۪ٹھ کھارٕنۍ پسنٛد. بٹوارِ دۄہ گوٚو وارٕ کارٕ مہک اکھ پنُن دفتر. رِلیٖو گژھنہٕ خٲطرٕ اوس امہِ دۄہ 10 بجے تام جان ساتھ. دفتر وٲتھٕے بُلو تٔمۍ روشن لال تہٕ پرٛژھنس صاحبس مُتعلِق. تٔمۍ ووٚنُس زِ صاحب چھُ ژیٖری یِنہٕ وول، تِکیازِ سُہ چھُ میٖٹِنٛگ منٛز گوٚمُت. مہک اکھ گوٚو یہِ بوٗزِتھ پریشان. خبر صاحب واتیا 10 بجے تام واپس؟ توتہِ زون نہٕ مہک اکن وقت ضایہِ کرُن مُنٲسِب. تٔمۍ ہیوٚت پنُن ہینڈِنٛگ اوور نوٹ بناوُن. آز اوس نہٕ تس اتھ دفترس منٛز بالکلٕے دِل لگان. باقین مُلٲزمن ؤنۍ نہٕ تٔمۍ پنٕنۍ وَرمُل گژھنٕچ شیش کینٛہہ. 10 بجے تانی جان ساتھ آسنٕچ کتھ ؤنۍ تٔمۍ لۄتہِ پٲٹھۍ روشن لالس، مگر سُہ کیاہ کرِ ہے، صاحب سٕنٛدۍ یِنہٕ ورٲے ما ہیٚکہِ ہے کِہینۍ سپدِتھ. توتہِ تھوٚو تٔمۍ تیٖتِس کالس مہک اکھ رِلیٖوِنٛگ آرڈر بنٲوِتھ. صاحب آو برابر دوٗنہِ بہہِ. مہک اکھ اوس رِلیٖو گژھنہٕ خٲطرٕ بےتاب. باقٕے سٲری مُلٲزِم ٲسۍ دِل ملوٗل. تِم ٲسۍ نہٕ تس برونٛٹھ کُن بہرانہٕ یِنس. تِہنٛدِ مُطٲبِق اوس مہک اکھ بُتھ ترٛکُر کٔرِتھ نیرنہٕ جلدی ہاوان، مگر ژکہِ آسہِ ہے سُہ أنٛدٕرۍ أنٛدٕرۍ ژٔنٛدرٕ گوم ووتمُت. مہک اکھ ژاو نہٕ پانہٕ صاحبس نِش کینٛہہ. تس اوس وۄنۍ صاحب سُنٛد بُتھ وٕچھُن تہِ کھران. مہک اکنہِ مُطٲبِق ٲس نہٕ تسٕنٛز تبدیٖلی رُکاوٕنۍ کانٛہہ مُشکِل کتھ. تس ٲس رِٹایر گژھنہٕ صرف 3 ؤری تہٕ اگر صاحب یژھِ ہے سُہ ہیٚکہِ ہے یہِ کتھ چیٖف صٲبس وارٕ پٲٹھۍ فِکرِ تٲرِتھ. مگر یہِ ٲس پرٲنۍ کتھ. مہک اکھ اوس وۄنۍ امہِ دفتر منٛز جلد کھۄتہٕ جلد نیرُن یژھان تہٕ نوِ جایہِ گژھُن یژھان. تس اوس نہٕ وۄنۍ یہِ دفتر نوِ دفتر پہا تہِ باسان. مہک اکن کوٚر روشن لالس آلو تہٕ کوٚرنس پنُن ہینڈِنٛگ اوور نوٹ حوالہٕ. اتھ نوٹس اوس تٔمۍ جلال صٲبنہِ فریٖژِ پارکر قلمہٕ سۭتۍ دستخط کوٚرمُت. روشن لالن تہِ کوٚر اتھ پنُن دستخط تہٕ ژاو صاحبس نِشہِ. مہک اکن رِلیٖوِنٛگ آرڈر تہِ نیُن سۭتۍ. أنٛدرٕ گٔے کیاہ تام کتھٕ کتھٕ. شاید اوس روشن لال صاحبس 10 بجنہٕ برونٛٹھٕے رِلیٖوِنٛگ آرڈر دستخط کرنہٕ خٲطرٕ اِصرار کران. امہِ پتہٕ بوٗز مہک اکن وارٕ. صاحب تہٕ روشن لال ٲسۍ اکھ أکِس وژھِ وٲلجو مُبارک کران. مہک اکس آو پوٗرٕ پٲٹھۍ سمجھ زِ صاحب تہٕ روشن لال ٲسۍ دۄشوے تسٕنٛدِس نیرنس خۄش. مگر مہک اکس تہِ ٲس نہٕ کم خوشی کینٛہہ، تِکیازِ تسٕنٛدِ حِسابہٕ سپُد 10 بجے برونٛٹھٕے کاکدن دستخط. کینٛہہ کالہٕ پتہٕ درٛاو روشن لال صاحب سٕنٛدِ کمرٕ منٛز نٮ۪بر. مہک اکُن ہینڈِنٛگ اوور نوٹ اوسُس کھوورِس اتھس منٛز. دٔچھنہِ اتھٕ کوٚڑ تٔمۍ چندٕ منٛز بیاکھ کاکُد تہٕ ترووُن مہک اکس برونٛٹھٕ کنہِ. مہک اکس پھلے بۄکہٕ. 10 بجنس ٲسۍ وُنہِ تہِ 2 منٹ باقٕے. روشن لالن روٚٹ مہک اکُن اتھٕ زورٕ تہٕ کوٚرنس مُبارک. تس وٕچھِتھ آیہِ باقٕے مُلٲزِم تہِ برونٛٹھ کُن تہٕ کوٚرہس مُبارک. مہک اکھ اوس نہٕ کٲنٛسہِ ہُنٛد کینٛہہ بوزان، سُہ اوس نٮ۪صف ورمُل ووتمُت. مہک اکن لوگ عٲنکھ. خۄش گٔژھِتھ مُژرو تٔمۍ روشن لالُن کاکُد تہٕ ہیوٚتُن پرُن. کاکُد پٔرتھٕے گوٚو تس ہیٚرِم شاہ ہیوٚر تہٕ بٔنِم شاہ بۄن. دم پھٕٹۍ گٔژھِتھ روٗد سُہ گرا اتھ کاکدس وٕچھان تہٕ گرا جلال صٲبنِس فریٖژس پارکر قلمس. صاحبن اوس زبردست رسوخ لڑٲوِتھ مہک اکُن تبدیٖلی ہُنٛد آرڈر کینسل کرنومُت.